أکۍ شاعرن عرض کوٚر کہِ مسجد ٲس اکھ آسان تہٕ پوٗرٕ محلہٕ اوس مسجد منٛز نٮ۪ماز پرنہِ گژھان، مگر آز چھِ گرٕ پتہٕ گرٕ مسجد بنیمٕژ کہِ نٮ۪مازِ چھِنہٕ۔ زندگی آسان نہیں ہوتی، زندگی آسان نہیں ہوتی، لمحوں میں بیان نہیں ہوتی، لمحوں میں بیان نہیں ہوتی، جب سے تم نے مجھے اپنا بنایا، جب سے تم نے مجھے اپنا بنایا، میری جان میری جان نہیں ہوتی، میری جان میری جان نہیں ہوتی۔ واہ، کٲشِر پٲٹھۍ کینٛہہ۔ بشیر دادا سُنٛد کلام اکھ چھُ، یتھ منٛز تِمن واریاہ ناو تہِ بنیو۔ دۄیہِ خٲر کرُس پوٚت آلو دِس، یہِ کتھ تحت لیوٚکھ تِمو، اتھ پٮ۪ٹھ گٔیے واریاہ کانٹروورسیز تہِ، مگر جب انہوں نے اپنی کلیئرٹی بتائی کہ یہِ کتھ قصس پٮ۪ٹھ چھُ، یہِ کتھ دوٗرِ رس متعلق چھُ۔ علی ہمدانی رحمتہ اللہ علیہ پنٕنۍ سادات ہٮ۪تھ، تِمو دیُت نہٕ صرف ییٚتہِ اسلامُک درس یوت کینٛہہ، تِمو دیُت ادبیات، تِمو دیُت کاریگری، قٲلیٖن بافی ہٕنٛز کتھ کٔر تِمو، سُہ تہِ ہیٚچھنٲیِکھ، پیپر مٲشی ہیٚچھنٲیِکھ، یہِ کیازِ ٲسۍ؟ یِم چیٖز چھِ سماج خٲطرٕ ضروٗری، یِمو منٛز چھِ سماجس کانٛہہ فٲیدٕ۔ أسۍ کتھ کر کہِ ایرانِ صغیر چھِ یتھ یِوان وننہٕ۔ یہِ کتھ وجوہاتس پٮ۪ٹھ چھِ یِوان وننہٕ؟ یہِ چھُنہٕ صرف یُتُے یوت کہِ ییٚتہِ چھُ شیٖن پٮ۪وان یا یہِ چھُ پہاڑو سۭتۍ ؤلِتھ، یہِ چھِ ویلی، نہیں۔ ادبیات تہٕ ثقافت، خصوٗصاً اگر أسۍ کتھ کرو کہِ صوٗفِزمٕچ یُس سُہ گۄڈٕنیُک پایدان چھُ، سُہ چھُ ایران پٮ۪ٹھ یِوان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوٗفِزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ ناظرین، وٕنکیٚس چھِ أسۍ بالکل ضلع اننت ناگ کِس اشمُقام علاقس منٛز، ییٚتہِ زن پایہِ بوٚڑ ولی خۄدا سٕنٛز زیارت شریف موجود چھِ، سخی زین الدین ولی رحمتہ اللہ علیہ سٕنٛز زیارت شریف، اور أتھۍ نکھے اشمُقام علاقس منٛز قلعہ مشعل ادب پہلگام کہِ طرفہٕ دوٚیِم نشست محفلہِ مشاعرہُک آراستہٕ سپدان چھِ، یتھ منٛز زن صوفیانہ کلام سماجس سۭتۍ تعلق تھاون وٲلۍ یہِ تہِ مسیج چھُ، یُس تہِ پیغام چھُ، سُہ یتھ محفلہِ مشاعرس منٛز واتناونٕچ کوٗشش کرنہٕ آیہِ، یتھ منٛز زن أسۍ ونو کہِ جوانو، بزرگو تہِ، یِم زن شعر گوشی سۭتۍ وابستہٕ تھاون وٲلۍ شخصیت چھِ، تِمو یتھ منٛز شرکت کٔرِتھ اور یہِ مسیج، یہِ پیغام پننٮ۪ن زائرینن تام واتناونٕچ کوٗشش کٔر۔ اور اسہِ سۭتۍ چھِ خاص طور پر بات چیت کرنہٕ خٲطرٕ احاس فاؤنڈیشنٕکۍ، أسۍ ونو فاؤنڈر، اور یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، یِم زن شہر خاص پٮ۪ٹھ یتھ پروگرامس منٛز رنگت دِنہٕ خٲطرٕ آمٕتۍ چھِ، اور یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، کیٛاہ مُدعا مقصد چھُ ییٚمہِ پروگرامس منٛز شرکت کرنُک اور کیٛاہ پیغام روزِ۔ اور أسۍ کرو ییٚمہِ پروگرامٕچ شروٗعات، یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، شہر خاص پٮ۪ٹھ آوُ تُہۍ یتھ پروگرامس منٛز شرکت کرنہٕ خٲطرٕ، کیٛاہ مُدعا مقصد چھُ؟ شُکریہ تُہُنٛد تہِ کہِ حوصلہٕ افزٲیی خٲطرٕ، عزتہٕ خٲطرٕ اوٚنُس بہٕ یور سرینگرٕ پٮ۪ٹھ اننت ناگ۔ تہٕ پروگرامُک مُدعا چھُ یی کہِ پنُن میٖراث، پنُن تمدُن، پنٕنۍ ثقافت، اتھ بچاونہٕ خٲطرٕ چھُ کانٛہہ نتہٕ کانٛہہ اقدام تُلُن۔ چوٗنٛکہِ ساینسی دور چھُ، ٹیکنالوجی ہُنٛد دور چھُ، انسان ووت زٔمیٖن پٮ۪ٹھ آسمانس تام، تتھ خلاف چھِنہٕ أسۍ کینٛہہ، ساینسی ماحولیاتس خلاف چھِنہٕ أسۍ کینٛہہ، تہٕ سۭتۍ سۭتۍ چھُ سُہ تہِ پکناوُن، مگر یُس ساروی کھۄتہٕ بوٚڑ چیٖز چھُ، سُہ چھُ پنُن میٖراث، پنُن کلچر، پنُن صوٗفِزم۔ خصوٗصاً اگر کتھ کرو کہِ صوٗفِزمس منٛز یِم تہِ کانٛہہ چیٖز آمٕتۍ چھِ اَسہِ وننہٕ، آمٕتۍ چھِ اَسہِ ہیٚچھناونہٕ، سُہ چھُ برابر 100% پوٚز۔ اگر پرٛانہِ کتھٕ تہِ وٕچھو، لُکہٕ کتھٕ تہِ یِم وٕچھو، تِم تہِ چھِ آز برابر پوٚز سپدان تہٕ چھُ آسان ایکسپیٖریَنس اکھ لُکو پنُن ووٚنمُت حظ۔ بِلکُل۔ تہٕ أتھۍ پروگرامس تحت اوس ییٚتہِ ادبی پروگرام اکھ، مُشٲعرٕ اکھ، یتھ منٛز اَسہِ دعوت دِژمٕژ ٲسٕکھ۔ مُدعا تہٕ مقصد چھُ اَکوے کہِ ہر أکِس انسانس منٛز چھُ اکھ شاعر، اکھ لیکھن وول، اکھ خیال تھاوان کہِ سُہ ہیٚکہِ لیکھِتھ۔ بِلکُل۔ بس ضروٗرت چھِ اکھ پلیٹ فارم کہِ یُس تٔمِس مِلہِ، یُس تٔمِس یہِ أنٛدرِم کیپیسٹی، أنٛدرِم انٹیلیجنس نٮ۪بر کڑِ تہٕ لُکن تامَتھ واتناوِ۔ بِلکُل۔ سون مُدعا چھُ صرف یُتُے، پنُن میٖراث بچاوُن، پنٕنۍ زبان، خاص طور پر یُس اَسہِ کٔشیٖرِ ہٕنٛز کشمیٖری زبان چھِ، اَتھ پٮ۪ٹھ فوکس کرُن تہٕ پننٮ۪ن بچن اَمِچ تربیت دِنۍ، اَمِچ زان دِنۍ، تاکہِ تۄہہِ آسِوٕ وٕچھمُت واریاہ کینٛہہ کیسز چھِ یِتھۍ تہِ گژھان، انگلش ہیٚچھنہٕ خٲطرٕ چھِ بچن یِوان انگلش انسٹِٹیوٗشن ٹیوٗشنس منٛز ترٛاونہٕ۔ خلاف چھِنہٕ أسۍ کینٛہہ، ہیٚچھِو سا، تِکیازِ کمپِٹِٹِو ورلڈ چھُ، ہیٚچھِن، مگر ییٚمہِ ساتہٕ تٔمِس پتہٕ کشمیٖری یا کٲشِر پٲٹھۍ کتھ چھِ یِوان کرنہٕ، سُہ چھُنہٕ تتھ ہٮ۪کان جواب دِتھ۔ بِلکُل۔ کہِ یہِ چھِ اکھ تنقیٖد یِوان کرنہٕ کہِ کٲشِر لینگویج چھِ اکھ پرٛٲنۍ لینگویج، پرٛمِٹِو، اتھ نسا چھُنہٕ وٕنکیٚس وِکار۔ بِلکُل۔ مگر وہی وِکار، سُے وِکار واپس اننہٕ خٲطرٕ چھُ کشمیٖری زبانہِ خٲطرٕ اَسہِ کانٛہہ نتہٕ کانٛہہ قدم تُلُن تہٕ انشاءاللہ یِم قدم روزو تُلان۔ قلعہ مشعل ادب پہلگام کہِ طرفہٕ چھُ یہِ دوٚیِم نشست انعقاد سپدان۔ کیٛاہ تۄہہِ چھُو باسان یِم چیٖز چھِ سماج خٲطرٕ ضروٗری، یِمو منٛز چھُ سماجس کانٛہہ فٲیدٕ واتان؟ وٕچھِو، اگر أسۍ کتھ کرو کہِ ادبیاتٕچ، ادبیاتس منٛز چھُ اننت ناگ یا پویٹری منٛز اگر کتھ کرو أسۍ، شاعری منٛز واریاہ تھٔدۍ ناو پٲدٕ کٔرمٕتۍ اننت ناگن۔ یِم صرف نہٕ کشمیٖرَس منٛز مشہوٗر چھِ، بلکہِ دُنیہٕچ ریکگنِشن چھِ تِمن میلیمٕژ۔ اگر أسۍ اَتھ أزکِس دورَس منٛز کَتھ کَرو، اَکھ فیمس پرسنیلٹی بشیٖر دادا صٲب چھِ، یِم واریاہ حدس تام انٹیلیجنٹ تہِ چھِ تہٕ لیجنڈ تہِ چھِ پننِس مقامس منٛز تھاوان، پنٕنۍ مقامیت تھاوان۔ مگر مسلہٕ چھُ کہِ یوٚتَن تامَتھ نہٕ أسۍ یِتھۍ اقدام تُلو کہِ کٲنٛسہِ وَنو کہِ سون میٖراث کیٛاہ گوٚو، یُس أزیُک بَچہِ چھُ، أزیُک نوجوان، یُس نٔو جنریشن چھُ، یہِ چھُ پننہِ میٖراث نِش بالکل دوٗر گوٚمُت۔ وجہ کیٛاہ چھُ؟ یہِ بَنیو کمپِٹِٹِو، أمِس آو نہٕ سُہ ٹایم کہِ یہِ دِیہِ اَتھ پننِس کلچرس، پننِس تمدُنس یا ثقافتس تھوڑا سا تہِ اکھ لمحہ۔ بِلکُل۔ چوٗنٛکہِ پننٮ۪ن گرن منٛز چھِ أسۍ اردو زبان استعمال کران یا انگلش زبان استعمال کران۔ بِلکُل۔ بہٕ چھُس بیٚیہِ وَنان، أسۍ چھِنہٕ خلاف کینٛہہ، بِلکُل۔ مگر ییٚلہِ أمِس بَچَس نیٚبرِم ماحول مِلان چھُ، ییٚلہِ أمِس کشمیٖریتس منٛز یا کٔشیٖرِ پٮ۪ٹھ کَتھ کران چھِ، یہِ چھُنہٕ ہٮ۪کان جواب دِتھ، بِلکُل۔ چوٗنٛکہِ ماحول چھُ آسان بالکل ویسٹرنایز۔ سیلیبسس منٛز چھُ اَسہِ لارڈ بایرن تہِ، شیکسپیر تہِ، ولیم ورڈس ورتھ تہِ، پی بی شیلی تہِ، یا بٔڑۍ بٔڑۍ ناو چھِ۔ خلاف چھِنہٕ أسۍ تِمن کینٛہہ حظ۔ بِلکُل۔ یہِ چھُ پَنُن اَکھ سبجکٹ، اَتھ منٛز چھُ یہِ ضروٗری پَرُن، پٔرِو۔ مگر یُس سون پرٛمِٹِو کلچر چھُ، یِم سٲنۍ شاعر چھِ، یِم سٲنۍ ادیٖب چھِ، یِمو کشمیٖریتس اکھ پہچان دِژ، یِم پوٗرٕ دُنیاہس منٛز یِوان چھِ پہچاننہٕ۔ اگر بہٕ کشمیٖرٕچ کتھ کرٕ کہِ ایرانِ صغیر چھِ یتھ یِوان وننہٕ۔ یہِ کتھ وجوہاتس پٮ۪ٹھ چھِ یِوان وننہٕ؟ یہِ چھُنہٕ صرف یُتُے یوت کہِ ییٚتہِ چھُ شیٖن پٮ۪وان یا یہِ چھُ پہاڑو سۭتۍ ؤلِتھ چھِ ویلی، نہیں۔ ادبیات تہٕ ثقافت، خصوٗصاً اگر أسۍ کتھ کرو کہِ صوٗفیزمٕچ یُس سُہ گۄڈٕنیُک پایدان چھُ، سُہ چھُ ایران پٮ۪ٹھ یور آمُت۔ بِلکُل۔ 14مہِ سینچری منٛز زین العابدین، ییٚمہِ ساتہٕ ییٚتِکۍ بادشاہ ٲسۍ، یہِ آسہِ واریاہَن کمن أزکٮ۪ن بچن پاے کہِ سید سادات آیہِ یور، خصوٗصاً اگر کتھ کرو میٖر سید علی ہمدانی رحمتہ اللہ علیہ پنٕنۍ سادات ہٮ۪تھ، تِمو دیُت نہٕ صرف ییٚتہِ اسلامُک درس یوت کینٛہہ، تِمو دیُت ادبیات، تِمو دیُت کاریٖگری، قٲلیٖن بافی ہٕنٛز کتھ کٔر تِمو، سُہ تہِ ہیٚچھنٲیِکھ، پیپر مٲشی ہیٚچھنٲیِکھ۔ یہِ کیازِ ٲسۍ تِم ہیٚچھناوان؟ یہِ کیازِ اوس کہِ علمس سۭتۍ سۭتۍ کانٛہہ کٲم تہِ ہیٚچھناوان انسان؟ أکِس شٲعرٕ سُنٛد یُس شعر آسان چھُ، اتھ منٛز چھُ سماجس خٲطرٕ یا تٔمِس جوانس خٲطرٕ سۄ نصیحت آسان، یتھ منٛز اکھ جوان یا انسان ہیٚکہِ تتھ مُرادس تام وٲتِتھ۔ تُہنٛز کتھ اگر کرو، کُس شعر چھُ من پسند شعر یتھ منٛز تۄہہِ باسان چھُ جوانن خٲطرٕ یِم ہیٚکن اتھ منٛز کانٛہہ مُراد لٔبِتھ؟ وٕچھِو، اگر أسۍ کتھ کرو کہِ جان کیٖٹس آف کشمیر چھُ یِوان وننہٕ أکِس شاعرس، تٔمِس چھِ ونان رسول میٖر صٲب۔ بے شک۔ یہِ چھُنہٕ کہِ ورلڈس منٛز یوت چھُ کیٖٹس اکھ مشہوٗر شاعر، ییٚمِس پنُن اکھ ٹایم اوس کہِ اول درجن منٛز اوس یِوان وننہٕ۔ بِلکُل۔ یِتھَے کٔنۍ چھُ سٲنِس معاشرس منٛز رسول میٖر صٲب، یِہٕنٛز پویٹری سمجھِنۍ بالکل مُشکِل چھُ، مگر چوٗنٛکہِ ییٚلہِ بہٕ تَتھ لیولَس تام واتان چھُس، ییٚلہِ بہٕ شٲعرَس اَندَر اَژان چھُس کہِ یہِ کیٛاہ چھُ یَژھان وَنُن، اچھا۔ تیٚلہِ چھِ مےٚ سۄ میسیج کلیئر گژھان۔ شاعر چھِ آسان زٕ ٹایپ، اَکھ چھُ آسان یُس پَنٕنۍ پٔرسنل ایکسپیرینس شیئر کران چھُ، مگر سُہ شاعری سمجھنہٕ خٲطرٕ چھُ گۄڈٕ مےٚ تٔمۍ سٕنٛز پٔرسنیلٹی سمجھٕنۍ کہِ یہِ کیٛاہ چھُ اوسمُت، یہِ کیٛاہ چھُ اوسمُت وَنان، کَتھ کیفیتَس منٛز چھُ أمۍ لیوٚکھمُت۔ مےٚ کوٚر عرض کہِ جان کیٖٹس آف کشمیر یُس چھُ، رسول میٖر صٲب، یِتھَے کٔنۍ ٲس سٲنۍ، اگر فیٖمیلَن ہٕنٛز کَتھ کَرو، مستوٗراتَن ہٕنٛز کَتھ کَرو، للیشوری للہٕ دٮ۪د ٲس یا حبہٕ خاتوٗن اوس، یِمَن زَن حبہٕ خاتوٗن ناو چھُ، مگر اگر أسۍ ہِسٹری منٛز گژھان چھِ ڈیٖپ، أسۍ چھِ وٕچھان کہِ یِمو کۭتیٛاہ واکھ چھِ پنٛنہِ دورٕ لیکھمٕتۍ تہٕ کیٛاہ ٲس یِہٕنٛز کیفیت، کٕمَن مُتعلِق چھُ لیوٚکھمُت۔ أتھۍ حوالہٕ یَژھو کانٛہہ شعر وٕچھو، زانُن۔ اگر وٕنکیٚنَس چھِ أسۍ پرٛزنٹ پوزِشن وٕچھو، وٕنکیٚن کِس دورَس منٛز چھُ شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ سٕنٛدۍ واریاہ تِم واقعہٕ یِم وٕنکیٚس أسۍ حالاتن کُن نظر ترٲوِتھ چھِ یِوان لبنہٕ کہِ اہن سا، یہِ چھُ برابر تَمہِ ساتہٕ تِمو ووٚنمُت۔ مثال کے طور پر أسۍ ٲسۍ، یِتھ کٔنۍ وٕنی أکۍ شاعرن عرض کوٚر کہِ مسجد ٲس اکھ آسان تہٕ پوٗرٕ محلہٕ اوس مسجد منٛز نٮ۪ماز پرنہِ گژھان۔ مگر آز چھِ گرٕ پتہٕ گرٕ مسجد بنیمٕژ کہِ نٮ۪مازِ چھِنہٕ کِہیٖنۍ۔ یِتھَے کٔنۍ چھُ، جناب عالی، یِتھ کٔنۍ تۄہہِ عرض کوٚروٕ کہِ کُس شاعر چھُ سُہ، ایسے بہت سارے شعر ہیں جو ہمارے ذہن میں گھوم رہے ہیں۔ ضمناً کرٕ بہٕ اکھ بشیٖر دادا سُنٛد کلام اکھ چھُ، یتھ منٛز تِمن واریاہ ناو تہِ بنیو۔ دۄیہِ خٲر کرُس پوٚت آلو دِس، یہِ کتھ تحت لیوٚکھ تِمو، اتھ پٮ۪ٹھ گٔیے واریاہ کانٹروورسیز تہِ۔ مگر جب انہوں نے اپنی کلیئرٹی بتائی کہِ یہِ کتھ قصس پٮ۪ٹھ چھُ، یہِ کتھ دوٗرِرس متعلق چھُ مےٚ ووٚنمُت، یہِ چھِ سُہ رشتہٕ دٲری یۄس زن اِکوٹہٕ ٲسۍ، اَکی خوٗنٕکۍ ٲسۍ، پتہٕ گٔے جُدا جُدا، وجہ گوٚو معاشرٕ، وجہ گوٚو لالچ۔ دۄیہِ خٲر کرُس پوٚت آلو دِس، نتہٕ اوٚش دٔزرایے ترٛاومٕتیو۔ یہِ کیازِ؟ یہِ چھُ اَمہِ موٗجوٗب کہِ اگر أزکِس دورَس منٛز تُہۍ وٕچھِو، اَکھ اِنسان گَرَس منٛز چھِ بٲژ پانٛژھ، اَکھ گُزریو، 2 دۄہَن یا 3 دۄہَن چھُ اُہُنٛد ماتَم آسان، تَمہِ پَتہٕ چھُنہٕ آسان کٕہٕنۍ تہِ چیٖز۔ یہِ کیٛاہ وجہ چھُ؟ وجہ چھُ یہِ کہِ أسۍ گٔے پنٛنٮ۪ن رِشتَن منٛز دوٗر، أسۍ گٔے پنٛنِس ثقافتَس منٛز دوٗر، أسۍ گٔے اللہ تعالیٰ ہَس نِش دوٗر۔ سِمپٕل کَتھ چھِ یِژٕے۔ بِلکُل۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ وقت ناظرین محترم، مختصراً بات چیٖت کرنہٕ خٲطرٕ کھُلایہِ مشعل ادب پہلگامٕکۍ سیکرٹری، یِم زن بٲنی چھِ یتھ کمیونٹی کھُلاونس منٛز، کینٛہہ جوان شخصیت چھِ اَسہِ سۭتۍ کتھ باتھ کرنہٕ خٲطرٕ۔ اظہر صٲب چھُ یِہُنٛد ناو اور یِم تہِ چھِ پانہٕ شعر و شٲعری سۭتۍ وابستہٕ تھاوان۔ کُنہِ نتہٕ کُنہِ رنگہِ أسۍ وٕچھان چھِ، یِہِنٛدۍ شعر چھِ گاہے سماجس کُن اور گاہے تتھ حقیٖقت کِس مقامس تام واتناونٕچ کوٗشِش کران، تِمن چیٖزن ہُنٛد تلقیٖن دِوان۔ آز یتھ پروگرام کہِ حوالہٕ کیٛاہ مقصد چھُ، یِمن نِش زانو مختصراً۔ السلام علیکم۔ وعلیکم السلام۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تۄہہِ نِش یژھو زانُن کہِ کیٛاہ حوالہٕ روزِ ییٚمیُک پیغام اور کیٛاہ مُدعا مقصد چھُ یِم چیٖز انعقاد کران۔ آز چھُ کۄلایہِ مشعل ادب پہلگام کہِ طرفہٕ یہِ محفلِ مُشاعرُک دوٚیِم نِشست آراستہ سپدان۔ کیٛاہ مُدعا مقصد چھُ؟ مُدعا اوس یِہوٚے، یۄس زن یہِ سون پلیٹ فارم چھُ، گژھِ وسیع گژھُن، تِکیٛازِ یۄس گۄڈٕنِچ نِشست کٔر اَسہِ، تَتھ منٛز ٲسۍ حالانکہِ کم شعرا ہُنٛد تعداد۔ اَسہِ اوس مُدعا مقصد کہِ یَتھ منٛز گژھن بیٚیہِ جوان جُڑٕنۍ تہٕ بیٚیہِ کینٛہہ پرسنلٹیٖز یِنۍ، یِم اَسہِ حوصلہٕ افزٲیی کرن۔ تہٕ لاکھ لاکھ شُکر اللہ تعالیٰ ہَس کُن کہِ یہِ پروگرام روٗد واریاہ کامیاب تہٕ اَتھ منٛز آیہِ کینٛہہ شعرا حضرات بیٚیہِ تہِ، یِم زَن اَسہِ سٲنِس علاقَس سۭتۍ مُنسلِک چھِ۔ تہٕ مین مُدعا تہٕ مقصد روٗد یِہوٚے کہِ اَسہِ واتناوو پَنٕنۍ کَتھ لُکَن تامَتھ کہِ یہِ ہسا چھِ اَکھ انجمن اَکھ، یۄس نوجوانَن رہنمٲیی چھِ کران، یۄس نوجوانَن لُکَن برونٛٹھ کُن چھِ اَنان، تہٕ یۄس ہُنرَس آبیٲری چھِ کران تہٕ ادبَس آبیٲری چھِ کران۔ کیٛاہ تۄہہِ چھُو باسان وقتَس منٛز یہِ تُہٕنٛز کوٗشِش روزِ، یہِ چھِ سماجَس خٲطرٕ بحیثیت اَکھ پیغام اور بحیثیت یہِ سُہ فٲیدٕ منٛد چیٖز اَکھ، یہِ فٲیدٕ منٛد کوٗشِش چھِ؟ بِلکُل، یہِ چھُ فٲیدٕ منٛد کوٗشِش، تِکیٛازِ سٲنِس یَتھ علاقَس منٛز خاص کر چھُ اَمیُک رُجحان واریاہ کم۔ کینٛہہ نوجوان یِم زَن لیکھنَس سۭتۍ مُنسلِک چھِ، مگر برونٛٹھ کُن چھِنہٕ یِوان کینٛہہ۔ ادبس گژھِ اَمہِ سۭتۍ خدمت۔ دوٚیِم کہِ سماج چھُ سون، سماجس منٛز یِم زن ایولز چھِ یا مُختٔلِف منشیاتس سۭتۍ، ڈرگزس سۭتۍ یِم مُنسلِک نوجوان چھِ، مگر تِم چھِ ہُپٲرۍ لیکھنس سۭتۍ تہِ مُنسلِک یا تِمن چھُ ادبی ذوق و شوق۔ تِم ییٚلہِ اتھ پلیٹ فارمس سۭتۍ جُڑن، لیکھنس سۭتۍ جُڑن، تِمن گژھن ذہنس منٛز نٔے نٔے چیٖز پٲدٕ تہٕ آٹومیٹکلی یِم زن باقٕے چیٖز چھِ، تِم گژھن کیٛاہ روزِ تُہنٛدِ اَمہِ کمیونٹی طرفہٕ کوٗشِشات، کٕم پروگرام یا اَمہِ باوجوٗد سپدیا یِمن پروگرامن منٛز ہُرٮ۪ر؟ بِلکُل، اَسہِ چھُ مُختٔلِف اَتھ معاملَس اَندَر کینٛہہ پروگرام مُنتخب کٔرمٕتۍ۔ اِنشاء اللہ یِنہٕ وٲلِس دورَس منٛز کَرہون یہِ پروگرام، یہِ کَرو وسیع، کَرہون أسۍ انجمن تہٕ ممبر تہِ ہُرراوہوس۔ اَمہِ وَرٲے یِم تہِ اَسہِ باقٕے یِم ادبی مراکز چھِ یا بیٚیہِ تہِ کینٛہہ فاؤنڈیشنز چھِ، تہٕ سٲنِس پروگرامَس منٛز ٲسۍ آز احساس فاؤنڈیشنٕکۍ CEO تہِ آمٕتۍ، تِمَن سۭتۍ تہِ چھُ اَسہِ کولیبریشن کَرٕنۍ، تِمَن سۭتۍ چھُ اَسہِ اَکھ پروگرام کَرُن۔ تہٕ اَسہِ چھُ اُمید کہِ مُختٔلِف ذرایعو ذٔریعہٕ گژھِ سون یہِ پروگرام وسیع تہٕ یہِ واتہِ لُکَن تامَتھ مُختٔلِف ذرایعو ذٔریعہٕ۔ اظہر صٲب، تُہۍ چھِو پانہٕ شعر گوشی سۭتۍ وابستہٕ، کانٛہہ شعر یژھو بوزُن، خاص طور پر سون plate form voice of Sufism, اَمہِ حوالہٕ یژھو کانٛہہ شعر بوزُن؟ شعر چھِ واریاہ دٮ۪ماغَس منٛز، مگر بہرحال وَنہٕ بہٕ اَکھ شعر۔ زندگی آسان نہیں ہوتی، زندگی آسان نہیں ہوتی، لمحوں میں بیان نہیں ہوتی، لمحوں میں بیان نہیں ہوتی، جب سے تم نے مجھے اپنا بنایا، جب سے تم نے مجھے اپنا بنایا، میری جان میری جان نہیں ہوتی، میری جان میری جان نہیں ہوتی۔ واہ، کٲشِر پٲٹھۍ کینٛہہ یاد؟ کٲشِر پٲٹھۍ چھُ اکھ شعر اکھ، سُہ کرٕ بہٕ عرض ییٚتٮ۪ن۔ سُہ چھُ واریاہ بہتریٖن شعر۔ ینہٕ پٮ۪ٹھ مےٚ عشقٕنۍ، ینہٕ پٮ۪ٹھ مےٚ عشقن لاچار کوٚرُس، ینہٕ پٮ۪ٹھ بہٕ عشقن لاچار کوٚرُس، ینہٕ پٮ۪ٹھ بہٕ عشقن لاچار کوٚرُس، تنہٕ پٮ۪ٹھ بہٕ سارنٕے نظرن گۄناہ گار کوٚرُس، تنہٕ پٮ۪ٹھ بہٕ ساروٕے نظرو گۄناہ گار کوٚرُس۔ پتہ چھا ہمساین کیٛاہ روٚن سیُن؟ پتہ چھا ہمساین کیٛاہ روٚن سیُن؟ ینہٕ پٮ۪ٹھ تٔمۍ نظرِ تھوٚد دیوار کوٚرُن۔ واہ، واہ، واہ۔ ینہٕ پٮ۪ٹھ تٔمۍ نظرِ تھوٚد دیوار کوٚرُن۔ واہ، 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 تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ اور وقتس سۭتۍ سۭتۍ کیٛاہ پیغام روزِ تِمن جوانن تام، یِم زن وٕنکیٚس مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدِمٕتۍ، ڈرگسن اندر مُبتلا چھِ، اور تِمن تام کیٛاہ پیغام روزِ یِم پروگرام نشستس منٛز یا ییٚمہِ کمیونٹی کہِ حوالہٕ کیٛاہ میسیج روزِ؟ سانہِ کمیونٹی حوالہٕ چھِ یِہوٚے میسیج کہِ اِنسانَس چھِ زندگی اَکہِ لَٹہِ میلان، اَتھ زندگی چھِ رٲچھ کَرٕنۍ۔ اِنسانَس چھِ یہِ زندگی واریاہ، یہِ چھِ قۭمتی۔ اگر اَکھ نوجوان ییٚژھِ، سُہ ہیٚکہِ کانٛہہ تہِ یُس زَن تٔمِس منٛز کانٛہہ عادت چھُ، سُہ ہیٚکہِ ازلے وقت سُہ دوٗر کٔرِتھ۔ اَمہِ خٲطرٕ چھُ تٔمِس ضروٗری پنٛنِس مذہبَس سۭتۍ جُڑُن، پنٛنٮ۪ن اسلافن سۭتۍ جُڑُن، پنٛنٮ۪ن بُزرگ حضراتن سۭتۍ جُڑُن، تہٕ بیٚیہِ یِتھٮ۪ن ہِوٮ۪ن پلیٹ فارمن سۭتۍ جُڑُن۔ بِلکُل۔ اگر تِم وۄتھن، یِمن سانٮ۪ن بُزرگن سۭتۍ وۄتھن بیٚہن، یِمن محفلن منٛز تِم پنُن پان پیش دِین کٔرِتھ، اکھ روزِ تِہُنٛد قۭمتی، تتھ تہِ میلہِ اجر، دوٚیِم کہِ تِم روزن تِمو بُرو کامیو نِش دوٗر، یِم وٕنکیٚس سٲنِس سماجس منٛز واریاہ زیادٕ چھِ۔ بِلکُل۔ تہٕ أسۍ چھِ تِمن یِہے گُزٲرِش کران ییٚمہِ پلیٹ فارمہٕ ذٔریعہٕ کہِ یۄس جنریشن یُس چھِ، یِم بچٲیِن پنُن پان۔ بِلکُل۔ تِکیازِ وٕنکیٚس چھِ ہر طرفہٕ مافیا، ہر طرفہٕ چھِ وٕنکیٚس پننِس جالس منٛز پھساونٕچ کوٗشِش کران۔ اتھ ڈرگس ڈیلٲرٕس چھِ اتھ معاملس اندر کٲم کران کہِ أکِس نوجوانس پزِ سونٛچُن کہِ بہٕ چھُس پننِس امہِ ڈرگس سۭتۍ پننِس سماجس تہِ خٲطرٕ کلہٕ دود تہٕ بہٕ چھُس پننٮ۪ن گرِکٮ۪ن خٲطرٕ تہِ کلہٕ دود۔ بِلکُل۔ تٔمِس پزِ پنُن پان بچاوُن۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ یہِ اوس أزیُک خاص شمارٕ اولایہِ مشعل ادب پہلگام کہِ طرفہٕ دوٚیِم نشست، یۄس زن محفلِ مشاعرہ آراستہ سپدے اور یہِ محفلِ مشاعرہ سپدے سخی زین الدین ولی رحمۃ اللہ علیہ سٕنٛدِس اتھ دربارس نکھے، یتھ زن اشگام علاقہٕ ونان چھِ۔ اور وقتس سۭتۍ سۭتۍ یِہوٚے کوٗشش چھِ روزان سماجس خٲطرٕ سُہ پیغام، سُہ مسیج اور یِمن چیٖزن منٛز سون سماج یِمن خرافاتن نِش دوٗر روزِ ہا وقتس سۭتۍ سۭتۍ۔ اور یِہوٚے کوٗشش چھِ سانہِ پلیٹ فارم کہِ طرفہٕ، سانٮ۪ن اسلافن طرفہٕ تہِ یِہوٚے پیغام روٗدمُت، ماے محبت، یکسانیت تہٕ مِلژارُک سبق اور پانہٕ ؤنۍ بٲے بندُت۔ اور امہِ باوجوٗد وقتس سۭتۍ سۭتۍ چھِ أسۍ یِمن چیٖزن پٮ۪ٹھ تلقیٖن دِوان زِ سٲنۍ مادری زبان، یۄس زن سٲنۍ کٲشِر زبان چھِ، سۄ زِندٕ تھاونس منٛز مُختٔلِف پروگرام چھِ آراستہ سپدان۔ اور سانہِ پلیٹ فارم کہِ طرفہٕ تہِ چھِ یِہوٚے کوٗشش روزان کہِ سٲنۍ ماجہِ کٔشیٖرِ ہٕنٛز یہِ سٲنۍ زبان، سٲنۍ پہچان، یہِ ثقافت، یہِ تمدُن زِندٕ تھاونس منٛز۔ یہِ اوس أزیُک خاص شمارٕ۔ وۄمید چھم پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت اور پروگرامس منٛز، ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درٕج اور یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین باسط صٲبس سۭتۍ اجازت، روٗزِو وٕچھان وائس آف صوفیزم۔ گژھِ مُلاقات بیٚیہِ أکِس نٔیِس پروگرامس سۭتۍ۔ دِیِو اجازت۔ السلام علیکم۔